مےٚ نیوٗنم، أمۍ ہا چانہِ گرٛایہِ لولو۔ دِل مےٚ نیوٗنم، أمۍ ہا چانہِ گرٛایہِ لولو۔ گۄڈٕ کیٛاہ سا مۄکلاوَے بہٕ یِم بانہٕ چھٔلِتھ۔ ییٚتہِ نَے چھُنہٕ آبٕے۔ وٕچھ راتھٕے نیوٗ یِمو فیٖس، یِمو نَلکہٕ والیو۔ اَدٕ آب چھُنہٕ آسان زٕہٕنۍ۔ کیٛاہ وَنہِ یِمَن نَلکہٕ والٮ۪ن تہِ؟ خبر یَتھ منٛز ما چھُ۔ آ، یَتھ چھُ تہٕ۔ خلقو مۄکلٲو تھل تہِ کٔرِتھ، أسۍ چھِ وُنہِ تٔتی۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ أمِس پوگہٕ مۄغلَس؟ سُہ چھُ وُنہِ شۄنٛگتھٕے۔ راتھ چھُ آسان 10 10 بَجَن تام چھُ آسان پَب جی گِنٛدان۔ اور یہِ توٚنٛگُر کوٚت چھُ تھوٚمُت أمۍ میموٗنَن؟ یِم چیٖز لَگان اَتھِ۔ یَتھ پٔتۍ کِنۍ ما چھُ؟ آ، یَتھ کھرٛکہِ منٛز چھُنہٕ بوٚرمُت۔ آ، ییٚمِس تہِ آو مَزٕ ہَرٕ۔ بَس چھُ یَتھ دِتھ جان، ہا؟ پانہ نیر سا۔ ہے میموٗنے، دوٚپمَے، ہے، ٹوٚنٛگَر چھَکھ بَران کھرٛکَن منٛز، اَتہِ چھِنہٕ یِم اَتھِ تہِ لَگان پَتہٕ۔ أتی آسُے برٛونٛہہ کَنہِ، ژےٚ کیٛازِ آے نہٕ اَتھِ؟ ہے، بَران چھَس کھرٛکَن منٛز، یہِ پوگہٕ مۄغل ووٚتھے نیٚنٛدرِ۔ کَتہِ ووٚتھے وۄنۍ؟ وُنہِ چھا شۄنٛگتھٕے؟ اَہَن، وُنہِ حظ چھُ شۄنٛگتھٕے۔ مےٚ دوٚپ، مےٚ سۭتۍ یی تھل کَرنہِ۔ اَدٕ کَرِ نہٕ وُنہِ آرام۔ ہے، تٔمِس چھے لال پھٹنَے، سُہ چھُ مےٚ کھۄتہٕ بوٚڑ گوٚمُت، کیٛاہ آرام کَرِ؟ وُنہِ وۄتھِ نا۔ ہے، وۄتھ ژٕ تہِ، خلقَن ہٕنٛز زَنہِ کیٛاہ چھُکھ گژھان تھل کَرنہِ؟ اَدٕ کیٛاہ کَرَکھ؟ ہے، منٛدچھان تہِ نَے چھُکھ نہٕ ژٕ۔ ہے، اَتھ کیٛاہ منٛدچھُن چھُ؟ ژٕ یی تھل کَرنہِ۔ کیٛازِ؟ اَدٕ کیٛاہ گوٚوُے ژےٚ؟ ہے، ییٚلہِ نہٕ شامَس بَتہٕ مَننہِ چھَکھ۔ منٛدچھان تہِ نَے چھُکھ نہٕ۔ شامَس ہے بَتہٕ مَننہِ چھُ والُن۔ اَسہِ وٕچھ نہٕ کٕنٮ۪ن خانٛدارَن کُن، کِتھ پٲٹھۍ چھِ خانٛدارنٮ۪ن رَچھان۔ نَتہٕ گوٚکھا ژٕ، یہِ وٕچھِو، یہِ گوٚو پھٮ۪رَن، ژھیوٚنمُت چھُے۔ ژےٚ چھُے نہٕ ہے، میٛٲنِس توتہِ پانَس کَرِ شُکُر، پھٮ۪رَن چھُے۔ وۄتھ، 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 ژٕ یارا گوٚو، وۄتھ۔ بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ بہٕ ژھٕنے ڈاکھ تَتھ، بہٕ کیٛاہ کَرٕ تَتھ؟ بہٕ کُس نار ژھٕنہٕ تَتھ کُنُے زوٚن تَتہِ؟ ہے، وۄتھ، وۄتھ، ژٕ تہِ وۄتھ۔ یہِ وۄتھ۔ کَتھ لوٚگُکھ پانَن بَلاے، یہِ أڑکُن بِہٲرۍ، مےٚ چھِ چیٚنۍ۔ ہے، بِہٲرۍ حظ چھِ 700 ہٮ۪وان، 700 ہٮ۪وان بِہٲرۍ۔ گۄڈٕ کَتہِ اَنَکھ ژٕ بِہٲرۍ؟ ژےٚ چھُے نہٕ میٛٲنِس پھٮ۪رنَس ییٚلہِ مالنہِ کٮ۪ن چھِ آسان تھل کَرٕنۍ، تَتہِ چھِ ہَنٛدران یِتھَے پٲٹھۍ۔ اَدٕ کیٛاہ کَرٕ؟ تَتہِ ما چھِ آسان دَگ دود؟ تورُک چھُ وۄتھ، وۄتھ، وۄتھ۔ تورُک چھُ وَسہِ۔ ہے، مےٚ نہ چھِنہٕ پونٛسہٕ تہِ چَندَس، بہٕ کیٛاہ دِمہٕ بِہارٮ۪ن؟ مےٚ پَنُن پان دیُک، مےٚ کیٛاہ دَگ ژٕ؟ ہے، مےٚ کیٛاہ یی وٕنکیٚنَس، بہٕ بٔڑٕ خانٛڈر چھُس، مےٚ کُس دِیہِ اَتہِ کینٛہہ؟ اَدٕ بہٕ کیٛاہ کَرٕ؟ نیر، نیر۔ ہے، بہٕ ہا سوزٕ تٔمِس پوکہٕ مۄغلَس اَتھِ چاے۔ اَو کرٛاے ژھٕنو۔ گۄڈَے دِ مےٚ پھٮ۪رَن، گۄڈَے دِ مےٚ پھٮ۪رَن۔ ہے، پھٮ۪رنَس ژھٕنے بہٕ نار، پھٮ۪رَن اَنے، وۄنۍ دِ چاے۔ نیر، کرٛاے ژھٕنو۔ سٲری بِہٲرۍ ہے۔ نہ وٕچھ کِژھ زٔنۍ چھِ یہِ، نہ چھُس خانٛدار سُنٛد حیا تہٕ نہ شرم۔ أمِس کیٛازِ چھُ دۄہَے کھسان وَرَم یِمَن زَنٮ۪ن؟ دَپان چھُم چاے سوزِ، کرٛاے ژھٕنکھ۔ وٕچھ، 2 ؤری گٔے مےٚ یَتھ پھٮ۪رن زَچہِ لٲگِتھ۔ اَتھ سُم چھُس نہٕ پوٗرٕ۔ یہِ کُس خانٛدار؟ ہے، وۄنۍ کَتہِ بَنہِ مےٚ وٕنکیٚنَس مٔزوٗر؟ اَتھ سا چھِ جوان ترٛےٚ۔ مےٚ باسان، بہٕ گژھٕ ہا یِمنٕے، یِم ما مانَن۔ السلام علیکم۔ او، تُہۍ کیٛاہ چھِو؟ سلام آ کریم۔ وعلیکم السلام۔ کیٛاہ وارے چھِوا؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ گِنٛد گیم۔ کیٛاہ چھِو کران؟ أسۍ چھِ پب جی گِنٛدان، پب جی۔ PUB G. ہے، مےٚ چھِ ہۄتھ 15 مَرلہٕ۔ اَتھ ٲس تھل کَرٕنۍ۔ مےٚ دوٚپ، مٔزوٗرۍ دۄہا کٔرِو۔ أسۍ چھِنہٕ مَکٕنۍ کینٛہہ، أسۍ چھِ پب جی گِنٛدان۔ نیر۔ او، دوٚپمَے رۄپیہِ 1000 دِمو شامَس نقدٕے۔ ہے، کیٛاہ سا 1000 رۄپیہِ؟ مےٚ چھِ لگان یار دۄہَس مَسَس 600 رۄپیہِ، ژےٚ دِکھ 1000 رۄپیہِ۔ کیٛاہ چھِ لگان اَتھ بنٛدٕ؟ ژَل سا، ژَل سا، یَپٲرۍ ژَل سا، یَپٲرۍ۔ گیم گِنٛدان۔ ژَل سا، نیر ییٚتَس، أسۍ ہا کٔرِکھ ناکھ کٔرِکھ مےٚ، نیر ییٚتَس خۄدایَس حوالہٕ۔ ہو، کیٛاہ لٔگی ژےٚ اَتھ یَڈ پھُر کَران 1000 رۄپیہِ؟ ژَل سا ییٚتہِ، گژھ سا گانہٕ، بہٕ اوہ، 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 یِم چھا شُرۍ کِنہٕ کھُرۍ پانَس کِتھۍ؟ بُزرگ اِنسانَس پھٹوایَکھ کَلہٕ۔ اسلم بھائی، وہ کاربن کام ختم ہو چکا ہے، لا۔ اور جلدی لانا، دیر ہو چکا ہے۔ کاربن۔ اچھا۔ وہ بند کیا؟ جی۔ ہو گیا کام؟ جی۔ ببوا، ہو گیا؟ اب چلو۔ ہاں جناب۔ چلو بیٹھیں گے ادھر، تھوڑا بات کر لیں گے۔ بیٹھو ادھر، ادھر بیٹھو۔ ہاں، بیٹھو۔ آرام کرو، آرام کرو۔ پنوا ہے کیا؟ نہیں، نہیں، نیولا ہے۔ نہیں ہے پنوا۔ نیولا، نیولا۔ نیولا کھا لو۔ اسلم بھائی۔ کھا لو نیولا۔ بناؤ، بناؤ۔ ہاں۔ اچھے سے بناؤ۔ میں ڈیرے پہ آ گیا نا، ہاں۔ میں پنوا دوں گا ساتھ میں۔ ٹھیک ہے۔ کوئی بات نہیں۔ لے اسلم بھائی۔ کھا لو۔ نہیں، میں پنوا کھا رہا ہوں نا۔ کھا لو، کھا لو، کھا لو۔ عیش کر لو۔ ہم ذرا پنوا چبائی لیے ہیں۔ کوئی بات نہیں۔ دوسرے کام پہ کہاں جانا ہے؟ دوسرا کام؟ ہاں۔ سسرا کوئی کام نہیں آ رہا ہے بھائی۔ نہیں آ رہا۔ آئے گا تو بتا دیں گے۔ استاد، جلدی کرو، گھر پیسے بھی بھیجنے ہیں۔ کوئی بات نہیں۔ بیوی بچے کئی دنوں سے بھوکے ہیں، اوپر سے بڑا بیٹا بیمار بھی ہے۔ اسلم بابا، جی۔ پیسوں کی کوئی بات نہیں ہے، ہم آپ کو بہت پیسہ دے گا۔ پان چاہیے با؟ جی، جی۔ چاہیے؟ جی، جی۔ یہ لو خدا، آپ کو چاہیے؟ نہیں استاد، ابھی تو نہیں نا نسواری۔ وہ لگتا ہے کوئی بندہ ہماری طرف آوت ہو۔ ہاں، آ رہا ہے۔ ہاں؟ کوئی آ رہا ہے۔ وڑا۔ پانہٕ۔ ہو، ہۄتہٕ سا چھِ پٲرِم بِہِتھ، مےٚ باسان بہٕ وَنَے یِمنٕے تھل کَرنہِ یِیِو۔ یِم ہٮ۪ن ریٹ تہِ کَمٕے۔ پانہ گژھو کُن۔ السلام علیکم، آستا ہے۔ وعلیکم السلام۔ ٹھیک آستا ہے؟ ہاں، کٲشُر مانی تو۔ سمجھ نہیں آتا ہے، کیا ونتا ہے؟ چاچو، ٹھیک ہو؟ شکر، شکر، شکر۔ شکر۔ اکھ کتھ ونتا ہے، مےٚ زٔمیٖن تھل، تھل۔ جانتا ہے، تھل۔ تھل۔ زٔمیٖن؟ ہاں، زٔمیٖن یوٗتاہ بوٚڑ آستا ہے، تتھ تھل رُون تی۔ کتنا کنال با؟ ہے، وۄنۍ کِتھ پٲٹھۍ وَنہٕ بہٕ وۄنۍ؟ کتنا کنال، کنال کتنا؟ یوٗتاہ بوٚڑ آستا ہے، 4 کنال آستا ہے۔ کتنا؟ ہے، 4 کنال آستا ہے، 4 کنال۔ گۄڈٕ مُشُک چھُ یِوان تۄہہِ پٲرمٮ۪ن، سرٛان کٔرۍزیو۔ ٹھیٖک ہے، پان کھائی دے، پان۔ پان چھُ کھٮ۪وان، یوٗت بوٚڑ آستا ہے، 4 کنال۔ اتنا ہی؟ ہاں، اتنا ہی ہے۔ تو ادھر ہی لے آؤ، ادھر کریں گے تھل۔ تُہۍ تھل بہٕ رُوُن تِم۔ کمٕے ٹایم لگے گا، کمٕے ٹایم۔ آوت، آوت، ہم آوت ہے۔ کونو بات نہ ہوئی۔ مگر ہاں، ؤنۍ تو۔ کتنا پیسہ دے گا تم؟ 300، 300۔ 300؟ 300۔ 300، کیا بات بولتا؟ 300، 300۔ سمجھ نہیں آتا با۔ 300۔ 3 گانجے جی۔ 300۔ ہاں، 300۔ نہیں آئے گا۔ ذرا بڑھاؤ، پیسہ بڑھاؤ۔ مانے گا 300 پہ؟ نہیں استاد۔ نہیں مانے گا بندہ۔ تیٚلہِ کوتاہ لے گا؟ کوتاہ لے گا؟ 600 لے گا۔ اے، 600 بہت ہے۔ 600 بہت۔ زٔمیٖن یُتُے پیوٗنٛت آستا ہے، سُہ نہٕ لوتا تیوٗتاہ کینٛہہ۔ 600 لے گا۔ وہ تھوڑی ہے 600۔ کم ہی ہے۔ اور کم کینٛہہ کرے گا، تیٚلہِ مےٚ سۭتۍ آئے گا، أسۍ تھل رُونے گا۔ کمتی نہیں ہوگا یہاں پہ۔ اے، زٔمیٖن کمٕے آستا، میں بھی غریب مزدور آستا۔ پہلے بات کرے گا بندے سے۔ ونتا یِمن جلدی جلدی۔ بولتا ہے 600 لے گا، تھوڑا کم کرے گا۔ استاد، ایک کام کر، 500 لے اور بڑا گوشت اور نیولا پانچ چھ۔ چاچو، 500 لے گا اب۔ 100 کم کرے گا۔ ہاں۔ 100 کم کرے گا۔ 100۔ 100 کم کرے گا۔ 100، 100۔ ہاں، اچھا۔ 100 کم کرے گا۔ اور بڑا گوشت 4 کلو لائے گا، روٹی، کیک لائے گا۔ ہاں، کیک دو چار ضرور لانا۔ یہ کیا نشین سالا آستا ہے، کیک لائے گا، بڑا گوشت۔ بیٹھو تم ہی لوگ ادھر، میں خود کرے گا تھل۔ خالی پیٹ تھل کرے گا؟ بِہِو تُہۍ، بولو۔ اے، ادھر آ، ادھر آ۔ مُشُک چھُ یِوان۔ جائے گا، جائے گا۔ ادھر آ۔ تنیک بات سنو، کتنا آدمی چاہیے؟ تین چاہیے۔ تین؟ ہاں۔ ہمارے پاس دو ہی ہے۔ ترٛیٚیِمِس کرے گا کینٛہہ أتی، انے گا کانٛہہ۔ تو لائے گا، آئے گا، لائے گا۔ نہیں، میں آئے گا تھوڑی۔ تیٚلہِ کٔژ آئے گا؟ زٕے نہیں چلے گا۔ وہ میں ایک اور بندہ بھیجتا ہوں ان کے ساتھ، جمیل آئے گا نا؟ ہاں، وہ جائے گا ان کے ساتھ۔ تیٚلہِ ترٛےٚ آئے گا، کونو بات نہیں، آئے گا تین۔ ترٛےٚ۔ تین بندہ۔ ٹھیٖک چھُ تیٚلہِ۔ ٹھیک ہے؟ ٹھیٖک۔ کھانا بہت دینا ان کو، کام اچھا کرے گا۔ ہاں، گُتُل دے گا، گُتُل، عٲش کرے گا، عٲش۔ یہ اکیلا بہت کھاتا ہے، ایک ایک الگ سے دینا اس کو۔ ییٚمِس؟ ہاں، بجھوا؟ ہاں، بُتھِ تَل بستا ہے، یہ زندہ انسانس کھاتا ہے۔ بہت کھاتا ہے۔ ہاں۔ لائے گا نا سارا؟ گُتُل آئے گا، گُتُل۔ بجھوا؟ بجھوا کا؟ ہاں، ہاں، سمجھ، سمجھ، سمجھ۔ جاؤ۔ اے چاچو، ادھر آ، ادھر آ۔ ہاں، پریشانی چھِ تہٕ۔ تنیک بات سنو، ہمارا بندہ کن کے ساتھ جائے گا، یہ بتا دیں گے راستہ۔ میرے ساتھ پیچھے پیچھے ان کو لگا دو۔ چلو، میں بھی ادھر تک آئے گا۔ چلو، اٹھو۔ چلو، چلو۔ کمزور انسان کیا کرو؟ چلو۔ بتا دیں گے راستہ۔ کشمیر میں نا سسرا بھول جاتا ہے راستہ۔ چلو۔ گۄڈٕ کٔرۍزیو سرٛان، پھۄکہٕ گان چھو یِوان۔ او رحیم چاچا۔ ہاں۔ کتنا دور ہے ابھی؟ اے، کمٕے ٹایم لگے گا، ییٚتُس آسہِ۔ اے، کیا بولے گا، کمٕے ٹایم لگے گا؟ اے، ییٚتُس آسے گا، اوٚڑ منٹ لگے گا۔ بہت دور ہے۔ او رحیم چاچا۔ تنک رکو، ذرا رکو۔ کیا بولتا ہے، کیا بولتا ہے نزدیک ہے؟ یہ تو بہت دور ہے۔ یَتُس آسے گا، یَتُس آسے۔ کیا آسے گا یَتُس؟ او نو! منٹ لگے گا۔ ہم کو تو بہت چلنا پڑا۔ ہے نہ، نہ، ہے۔ تِمو پاگل أنۍ مےٚ یارٕ۔ کی بولتا ہے؟ کِہیٖنۍ نہٕ۔ یہ نہیں آئے گا ادھر۔ کیٛازِ؟ او، بہت دور ہے، بہت دور۔ چاچو، 1 گھنٹہ ہوا چلتے چلتے۔ اور ہمارا آدمی تھک گیا ہوں۔ کیا بولت ہے تو؟ کیا تھکتا ہے؟ وُنہِ تُہۍ أڑٕے بیوٗٹھ پکتا ہے تو وُنکیٚنسٕے تھکتا ہے۔ پتہٕ کیٛاہ تھکنا رہے گا؟ ہم کو بُربک سمجھ رکھا ہے۔ یہ تھک گیا بیچارہ۔ ییٚلہِ کھیٚیِو ٲلوٕ، اَدٕ کیٛاہ گژھیو؟ اور کیا؟ اتنا دور چل کے آیا ہوں۔ 1.5 منٹ لگے گا۔ 1.5 منٹ لگے گا، 1.5 منٹ بولتے بولتے 4 کلومیٹر چلا۔ اگر آئے گا تو آئے گا، نہ تو گژھے گا دفع۔ جائے گا کہاں؟ نہیں، جاؤ۔ جاؤ، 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 جاؤ۔ دفع۔ جاؤ آپ، جاؤ آپ تھل کرنے، میں ایک اور جن کو بھیجوں گا، جاؤ۔ ٹھیک ہے، ٹھیک ہے۔ اور چاچو تو نہیں آئے گا؟ نہیں آئے گا، ہم کو دوسری جگہ کام ہے۔ چلو، چلو، جاؤ، جاؤ۔ چاچو، ہم کو دکھا۔ ہاں۔ آئے گا، آئے گا۔ زٕے نفر کیٛازِ آئے گا؟ سُہ کتہِ مۄکلے گا؟ ابھی وہ ایک اور جن کو بھیجے گا میں۔ ایک اور۔ مگر غضب کر دیا آپ نے۔ نہیں، یہ جمیل کدھر گیا ہوگا؟ او جمیل بابا۔ السلام علیکم۔ وعلیکم السلام۔ وہ لوگ گئے تھل کرنے کے لیے۔ آپ جاوت ہو؟ جاؤ، جاؤ۔ پٔکِو جلدی جلدی، ژیر گژھے گا، پتہٕ کتہِ مۄکلے گا تھل۔ او اسلم بھائی، او اسلم بھائی، رک۔ او، یہِ تۄہے سۭتۍ آسے گا؟ ہاں، ہمارا ہی بندہ ہے۔ ترٛےٚ نفر تیٚلہِ آسے گا؟ ہاں، تین، تین۔ ہے، یہ کمزور آسے گا، یہ کیا کرے گا؟ نہیں، تیز تھل کرتا ہے، تیز، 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 تیز۔ تیز کرتا ہے۔ ہاں۔ جمیل بھائی، چل۔ ہے، تُہۍ وٕنہِ کمٕے پکان، یَتھ اوس أڑ رَژھ۔ وہ ہوٚتہِ پٮ۪ٹھ پکتا ہے۔ ہے، ژےٚ کَتہِ تَگہِ اَصٕل اُردو کَرُن؟ کوئی بات نہیں، میں آپ کو بہت پیسہ دے گا۔ ہاں، بیوی بچے کئی دنوں سے بھوکے ہیں، ان کو ہونا چاہیے۔ نِشٲنۍ سالس گژھنا ہے یا تھل رُونی ہے؟ نہیں آئے گا بندہ، جاؤ۔ نہیں آئے گا۔ آؤ، بیٹھو ادھر ہی۔ میں نے اصلی اردو میں مارا یہ گولی۔ لائے گا، لائے گا۔ نہیں، میں آئے گا تھوڑی۔ کیوں نہیں آئے گا؟ او دھکا مت دے، دھکا مت دے۔ اچھا، کٲشِر اَصٕل۔ نہ، دھکا مت دے۔ او چاچا، غضب کر دی آپ نے۔ ببن تُل پکہِ۔ یہِ کُسٕے چھُ یہِ بِلے؟ یہِ کُسٕے چھُ یہِ؟ یا سہل خۄدایا، اعوذ باللہ من الشیطان۔